اکھ کوٗر ودٕنۍ۔ حقیٖقتاً یہِ اوس، مےٚ چھُنہٕ باسان یِمو یِم ویٖڈیو وٕچھمٕتۍ آسن، تِمن آسہِ راتس آرام آمُت۔ کہِ اکھ کوٗر تِتھ کٔنۍ ودٕنۍ، پتہٕ سُہ بیان کرُن، پتہٕ ونُن، مےٚ ونیو بابہٕ سٕنٛدِس قٲتلس، ژےٚ کیازِ مورتھن بابہٕ؟ سُہ اوس نہٕ تورٕ اسان۔ اکھ باضمیٖر، اکھ زِندٕ دِل اِنسان ہیٚکہِ نہٕ یہِ برداشت کٔرِتھ۔ فریاد دی کوٗر، مےٚ مورُکھ بابہٕ بے گۄناہ، تٔمِس ماجہِ ہُنٛد۔ احتجاج کرنہٕ تہٕ جیلس منٛز برنہٕ۔ یہِ چھَنہٕ من گھڑت کہانی کینٛہہ۔ یُس یِم نفرن ہٕنٛز لاشہِ واپس دِژٕکھ، یہِ چھِ اَمِچ مۄہر کہِ یہِ اوس غلط۔ یہِ یِم وَنان ٲسۍ، سُہ اوس صحیح۔ اگر ہُتھ کٔنۍ شاید تۄہہِ پیٚیہِ نہ سا یِمن دِژٕکھ نہٕ زہرۍ کِنۍ اوس کیٛاہ تام۔ نہ، یِمو واتنٲے واپس، گوٚو اہن سا غلط گوٚو۔ مگر أمِس کورِ روزِ نہٕ ہمیشہِ ذہنس منٛز۔ یہِ چھِ تِم لفظ پٮ۪وان یاد، اِنسانس چھُ دِل دَزان۔ مےٚ اوس بابس لٲگِتھ جیکٹ، بیٚیہِ ٲسٕس لٲگِتھ بٔنیان۔ ییٚمہِ ساتہٕ مےٚ لاش تٔمۍ سٕنٛز وٕچھ، تٔمِس ٲسۍ نہٕ لٲگِتھ تِم کینٛہہ۔ گوٚو، أمِس ٲسۍ تِم تہِ کٔڑمٕتۍ۔ خدایا رحم۔ خدایا رحم۔ مےٚ چھُنہٕ باسان اَمہِ کھۄتہٕ، أسۍ چھِ کربلاہَس وَدان أتھۍ پٮ۪ٹھ۔ مےٚ چھِ تَتہِ یِمَے چیٖز پھِران۔ ظُلم ہا گوٚو، ظُلم ہا گوٚو، ظُلم ہا گوٚو۔ أمِس کورِ کُس جواب دِمو؟ پوٗرٕ اِنسٲنیت کیٛاہ جواب دِیہِ أمِس؟ ییٚمہِ ساتہٕ یہِ اِنسٲنیتَس پرٛژھِ، مےٚ مورُکھ مول بے گۄناہ، پتہٕ ہا کھولُکھ میٖڈیاہَس، یہِ اوس تیُتھ گۄناہ گار، یہِ نہٕ أمۍ کوٚرمُتُے اوس۔ سُہ 18 رٮ۪تَن ہُنٛد بَچہٕ، تٔمِس کیٛاہ وَنان سُہ؟ تِم کورٮ۪ن کیٛاہ وَنان؟ تِم گٔے نا بِچارِ، تِمَن روو نا سورُے۔ تِمَن کۄس ڈیموکریسی یی تِمَن وَننہٕ، کُس ترقی یی تِمَن وَننہٕ، کۄس تھیوری یی تِمَن وَننہٕ، ییٚمہِ سۭتۍ تِمَن تَتھ دٔدمٕتِس دِلَس شہجار میلہِ؟ روتلہِ دِتہَکھ تِم لاش زٕ، دوٚپُکھ، نہ، یہِ گوٚو کَمٕے کینٛہہ نفر سَمجھ، یہِ کٔرِو دفن۔ دِل چھُم یژھان أمِس کورِ وَنُن، دوٚپُس، خۄدا دِیِنَے صبر۔ کیٛازِ ژےٚ روزی وۄنۍ ہمیشہِ، ییٖتِس کالَس ژٕ زِندٕ چھَکھ، ژےٚ ژَلی نہٕ یہِ کینٛہہ۔ ژٕ گژھکھ روتلہِ ؤتھِتھ۔ اگر کُنہِ جایہِ بَڑِ ٹاس آسہِ گژھان، ژےٚ ژَلی دِل، آز ما مورُکھ بیٚیہِ کٲنٛسہِ ہُنٛد مول۔ مگر کوٗرۍ، ژےٚ ٲسی أنٛدۍ أنٛدۍ یِم ژےٚ دِلاسہٕ دِوان ٲسۍ، اوٚش ٲسی وۄتھراوان۔ واریاہ آیی برونٛٹھ کنہِ، یِمو صبرٕچ تلقیٖن کٔرٕے۔ واریاہ آیی برونٛٹھ کنہِ، یِمو کمرس تھپھ کٔرٕے۔ بالآخرے مول ووتُے گرٕ، زِندٕ نَے مۄردَے ووتُے۔ بُتھ تہِ آسہِ تس وُچھمُت۔ قطعاً یِمو ژےٚ بُتھ أمۍ سُنٛد ہووُے، تِمو آسہِ نہٕ کفن تُلمُت پوٗرٕ۔ ییٚتنَس چٲنِس مٲلِس زخم آسہِ، سۄ جاے آسہِ ہے نہٕ ہٲومٕژ۔ کیٛازِ؟ دوٚپمَس، أمِس بِچارِ پیوٚو مُصیٖبت، یِمَن بیٚنٮ۪ن پیوٚو تاوَن۔ وۄنۍ اگر یِمَن ہاوو، یِمَن گژھِ بیٚیہِ، یِمَن گَرِکٮ۪ن بٲژَن آسٮ۪کھ بُتھ ہوومُت کفنس منٛز، اصٕل پٲٹھۍ جنازس، توبوٗدس منٛز برونٛٹھ کنہِ۔ یہِ بُتھ یُس صحیح تہٕ سٲلِم چھُ، وٕچھِو، کٔرِو ٲخری دیٖدار، کٔرِوس وۄنۍ خۄدا حافظ۔ مگر کوٗرۍ، اکھ زمانہ اوس، اکھ بیٚنیا ٲس، اکھ کوٗرا ٲس، اکھ مولا اوس۔ تٔمِس تہِ سوٗزٕکھ خبر، بیٚنہِ دوٚپُکھ، بوے مورہَے۔ کورِ دوٚپُکھ، بابا مورہَے۔ ژےٚ اوٚنہَے واپس بابا، تٔمِس اوٚنُکھ نہٕ واپس۔ سۄ ٲس وٕنۍ دِوان قتل گاہ کُن۔ تٔمۍ سٕنٛدِس بابہٕ سُنٛد طریٖقہٕ اوس یہِ، یُس تہِ قتل گاہس منٛز پیٚیہِ ہا، سُہ اوس دوان گژھان۔ پتہٕ اوس گاہے اَڑٮ۪ن پانے اَنان، گاہے اوس یِمن باین، اصحابن ونان، "مےٚ تہِ کٔرِو مدد، ییٚمۍ سُنٛد بدن تُلو۔" یا اوسُکھ ونان، "یہِ بدن تُلِو۔" یِمن بیٚنٮ۪ن کورٮ۪ن آسہِ نا آس، ییٚلہِ یہِ پیٚیہِ وۄنۍ مٲدانس منٛز، کانٛہہ ہا یی دپان، "ہے، یہِ تہِ ہا گوٚو، وۄنۍ وٕچھوُس بُتھ۔" اما کۄس داستان ونان؟ یِمن بیٚنٮ۪ن، یِمن کورٮ۪ن دِتُکھ نہٕ اجازت، یِمن دِتُکھ نہٕ۔ تۄہہِ اوسوٕ شامِ غریبا، مگر سٲری ٲسِو سۭتۍ۔ مگر یِمن یُس شامِ غریبا اوس، یُتھ شامِ غریبا پیوٚو نہٕ کٲنٛسہِ۔ یِمن دِتُکھ خیمن نار، یِم ٲسۍ سیٚکہِ پٮ۪ٹھ بِہِتھ۔ یِمن اوس خوف، یِمن اوس ڈر، اگر أسۍ گژھو پننٮ۪ن مردن ہٕنٛدٮ۪ن بدنن پٮ۪ٹھ، شاید لاین ما۔ یِمن اوس نہٕ تسلی کٕہٕنۍ دِوان، بلکہِ یُتھُے یِم آواز کرہن بابا، یِمن ٲسۍ چپاتہٕ لایان۔ تۄہہِ اگر محنت پیٚیو، مصیبت پیٚو، مشقت پیٚیو، مگر أمِس ظٲلمس تہِ آو ٲخرس آر، دوٚپنکھ، "سوٗزِو نہٕ کانٛہہ، وۄنۍ گوٚو حد، وۄنۍ گوٚو حد، وۄنۍ سوٗزِو نہٕ۔" اما کربلاہس منٛز سوٗزُکھ نہٕ تور، دوٚپکھ، "یِم نیٖوُکھ قتل گاہ کِنۍ، یِم نیٖوُکھ قتل گاہ کِنۍ۔" کُس قتل گاہ؟ ییٚتنس بدن پیٚمٕتۍ ٲسۍ، تتھ حالتس منٛز کانٛہہ مُسلمانا وۄتھِ ہا، دپہِ ہا، "ترٛاو یتھ بدنس ترٛٲوتو پلوا پٮ۪ٹھ کٔرِتھ۔" کیازِ؟ یہِ زخم اگر أمۍ سٕنٛزِ کورِ تہٕ بیٚنہِ وٕچھن، یِمن نہ گژھِ نہٕ برداشت۔ کانٛہہ یی ہا، پلوا ترٛایہِ ہا۔ اما تٔمِس اوس نہٕ ضوٚرتھ، ٲسٕس نہٕ، اگر پنٕنۍ جامہٕ تھٲومٕتۍ آسنس۔ سُہ بدن اوس اوریان ڈولان قتل گاہ۔ خدا بہتر زانان کِتھۍ لُکھ ٲسۍ تتہِ، یِمن نہٕ یہِ رحم آو کہِ یِم بیٚنہِ تہٕ کورِ ییٚلہِ اتھ بدنس وٕچھن، یِمن کُس حال گژھِ۔ یہِ کُس بدن؟ اتھ چاک چاک گوٚمُت، اتھ پارٕ پارٕ گوٚمُت۔ یہِ مظلوٗمِ کربلا سُنٛد بدن مسافر سٕنٛدۍ پٲٹھۍ ڈولان۔ ییٚلہِ یِم درٛاے، فریادا دیُت، اکھ أکِس ونان، "یہِ کُس پیوٚمُت؟ یتھ قتل گاہس منٛز یہِ کُس پیوٚمُت؟" کورِ ونان پۄپھس، "پۄپھاے، یہِ چھے بابہٕ سون۔" پرزناو اکھ نہٕ، کیازِ حالتٕے ٲس نہٕ تتھ بدنس۔ یِمو تہِ کریو طمع، أسۍ تہِ کرو پننِس أمِس شہیدس ٲخری دیٖدار، أسۍ تہِ وٕچھو بُتھ أمِس شہیٖد سُنٛد۔ کانٛہہ یی ہا ونہِ ہا، "ؤلِو، ؤلِو، أسۍ تھاوو زخمن پٮ۪ٹھ پردٕ، تُہۍ وٕچھِو أمِس شہیٖد سُنٛد بُتھ۔" اما عزادارو، أمِس ما سر بدنس، اتھ بدنس ما سر بدنس۔ یِم ژھانڈان، ہتا أسۍ تہِ وٕچھو، ٲخری دیٖدار کرہو پننِس بٲیِس، پننِس بابہٕ سُنٛد۔ کتہِ وٕچھُکھ سر؟ کتہِ وٕچھُکھ سر؟ کوفہٕ کِس بازرس منٛز تھٔدِس نٲیزس سوار کوٚرمُت۔